اسلام علیکم دوستو مےٚ چھُ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دَردناک واقعَس متعلق کَتھ یُس زَن بھِمنی پورہ شُپیَن چھُ پیش یِوان أکِس نَفرَس سۭتۍ یُس زَن آرٕد کٲم چھُ اوسمُت کَران شُپیَن ییٚمِس زَن ناو چھُ اوسمُت جاوید احمد ڈار دوستو أمِس چھِ اَچانکَنٕے ہاٹ اَٹیک یِوان تَمہِ پَتہٕ چھِ أمِس اَتہِ پٮ۪ٹھ رٮ۪فَر کَران شُپیَن ہاسپِٹَل لیکِن ییٚتہِ زَن ڈاکٹر چھُ وَنان کہِ یہِ ہَسا چھِ یہِ دُنیا ترٛٲوِتھ گوٚمُت اللہ تعالیٰ کٔرِن أمِس جنت الفردوس عطا اَمہِ خٲطرٕ کٔرۍزیو ضروٗر دُعا بیٚیہِ کٔرۍزیو وَنہِ گَرِکٮ۪ن خٲطرٕ تہِ ضروٗر دعا کہِ اللہ تعالیٰ گژھِ تِمَن صبر دیُن یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیر تاکہِ أمِس نفرٕ سٕنٛدِ خٲطرٕ یِہَن زیادٕ کھۄتہٕ زیادٕ دُعایہِ مغفرت باقٕے مِلان نٔیِس ویٖڈیوَس منٛز توٚتَس دِیِو اِجازت اللہ